ٹاٹھیو بچو، السلام علیکم۔ اَسہِ پوٚر اوترٕ ٲٹھمہِ جمٲژ ہُنٛد سبق مخدوٗم صٲب۔ آز لیکھو أسۍ اَمِکۍ سوال۔ گۄڈٕنیُک سوال چھُ، مخدوٗم صٲب کر تہٕ کَتہِ ٲسۍ زامٕتۍ؟ مخدوٗم صٲب ٲسۍ 900 ہِجری منٛز زٲنہٕ گیٖر علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ دوٚیِم سوال گوٚو، مخدوٗم صٲبنِس لۄکچارَس مُتعلِق لیکھِو پانٛژھ جُملہٕ۔ مخدوٗم صٲب ٲسۍ لۄکچارٕ پٮ۪ٹھَے خۄش کلام تہٕ پٔزیٲرۍ۔ آوارٕ شُرٮ۪ن نِش ٲسۍ لوٚب روزان، لوٚب روزُن گوٚو دوٗر ٲسۍ روزان۔ خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ گِنٛدنَس درٛۄکنَس ٲسۍ نہٕ زیادٕ لٲرۍ۔ تیٖر اندٲزی تہٕ گُرۍ سوارِ ہُنٛد اوسُکھ شوق۔ مخدوٗم صٲب کَمو ناوو سۭتۍ چھِ یاد یِوان کرنہٕ؟ مخدوٗم صٲب چھِ محبوٗب العالم تہٕ سلطان العارفیٖن ناوو سۭتۍ یاد یِوان کرنہٕ۔ مخدوٗم صٲب کیٛاہ نصیحت ٲسۍ لوٗکَن کران؟ مخدوٗم صٲب ٲسۍ لوٗکَن خۄداوندِ کریٖم سٕنٛز عبادت، رٕژٕ کامہِ، نیک عملہٕ تہٕ حلال رِزق کھٮ۪نٕچ نصیحت کران۔ پوٗنٛژِم سوال گوٚو، مخدوٗم صٲبُن اَستان کَتھ جایہِ چھُ تہٕ اَتہِ کر چھُ مٲلہٕ لگان؟ مخدوٗم صٲبُن اَستان چھُ کوہِ مارانَس پٮ۪ٹھ تہٕ اَتہِ چھُ پرٛٮ۪تھ ؤری 26مہِ صفرٕ مٲلہٕ لگان۔ بچو، اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ سوال۔ یِم محاورٕ کٔرِوکھ جُملن منٛز استعمال۔ لوٚب روزُن گوٚو محاورٕ، جُملہٕ گوٚو بُرٕ کامیو نِش گژھِ لوٚب روزُن، لوٗر روزُن۔ پنٕنۍ کٲم گژھِ پانہٕ کرٕنۍ، کٲنٛسہِ گژھِ نہٕ لوٗر روزُن۔ لوٗر روزُن گوٚو کٲنٛسہِ پتہٕ پتہٕ پکُن، کٲنٛسہِ ہٕنٛزِ پِٹھِ پٮ۪ٹھ پکُن، کٲنٛسہِ ہٕنٛزِ سُفٲرشہِ پٮ۪ٹھ پکُن۔ دَپان، پنٕنۍ کٲم گژھِ پانے کرٕنۍ، کٲنٛسہِ گژھِ نہٕ لوٗر روزُن۔ آسمانہٕ پیوٚن۔ آسمان پیوٚن گوٚو خۄدا رٔچھِن اچانک کینٛہہ بوزُن بُرٕ خبر۔ اکبر زن تہِ پیوٚو آسمانہٕ ییٚلہِ تٔمۍ مٲلۍ سٕنٛدِ مرنٕچ خبر بوٗز۔ تھدِ تھدِ پرُن۔ قرآن شریٖف گژھِ تھدِ تھدِ پرُن۔ لول برُن گوٚو ماے محبت کرُن۔ اسہِ پزِ پرٛٮ۪تھ أکِس لول برُن۔ بچو، اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ سوال۔ یِمن موضوعن مُتعلق لیکھِو۔ موضوع کیٛاہ کیٛاہ چھِ؟ حضرت شیخ حمزہ مخدوٗم کشمیٖری تہٕ کانٛہہ پرٛٲنۍ مسجد۔ گۄڈٕ لیکھو أسۍ حضرت شیخ حمزہ مخدوٗم کشمیٖری یِس مُتعلق۔ تِم چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ولی اللہ۔ تِمن چھِ محبوٗب العالم تہٕ سلطان العارفیٖن تہِ ونان۔ زیادٕ پہن چھِ مخدوٗم صٲبے ناوے یاد یِوان کرنہٕ۔ تِم چھِ 900 ہِجری منٛز زٲنہٕ گیٖر علاقہٕ کِس تُجر گامس منٛز زامٕتۍ۔ مخدوٗم صٲب ٲسۍ لۄکچارٕ پٮ۪ٹھے خۄش کلام تہٕ پٔزیٲرۍ۔ خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ پتہٕ گوٚو دوٚیِم، کانٛہہ پرٛٲنۍ مسجد۔ أسۍ لیکھو بٔڑ مٔشیٖد۔ بٔڑ مٔشیٖد چھِ شہرٕ نَوِٹۍ علاقس منٛز۔ بٔڑ مٔشیٖد چھِ کٔشیٖرِ ہٕنٛز ساروِیو مسجدو کھۄتہٕ بٔڑ۔ یہِ چھِ پرٛانہِ شہرٕ کِس نَوِٹۍ علاقس منٛز۔ یہِ مسجد چھِ 1394 منٛز سلطان سکندرن بنٲومٕژ۔ تَمہِ پتہٕ دیُت سلطان سکندرٕنۍ نیٚچی زین العابدیٖنن اتھ وُسجار تہٕ بڑٲوٕن۔ اتھ مسجد چھِ 370 لٔکرِو تھمب۔ یہِ مسجد چھِ 381 فُٹہٕ زیٖٹھ۔ اتھ مسجد أنٛدۍ أنٛدۍ چھُ اکھ بوٚڑ بازر تہِ۔ یہِ مسجد چھِ کٔشیٖرِ ہٕنٛز لوٗبوٕنۍ تہٕ شوٗبوٕنۍ مسجد۔ بچو، تۄہہِ منٛز ما آسہِ کانٛہہ گوٚمُت تہِ اور، یہِ بٔڑ مٔشیٖد ما آسہِ کٲنٛسہِ وٕچھمٕژ؟ یہِ چھِ ساروِیو کھۄتہٕ بٔڑ مسجد یہِ شہرس منٛز نَوِٹہِ۔ اتھ چھُ أنٛدۍ أنٛدۍ واریاہ بوٚڑ بازر تہِ۔ تہٕ بیٚیہِ پوٚر اَسہِ یہِ حضرت شیخ حمزہ مخدوٗم کشمیٖری صٲبَس مُتعلِق۔ لیکھِو تُہۍ یِمَن دۄن موضوعن پٮ۪ٹھ یِم جُملہٕ، تہٕ پگاہ چھِ اَسہِ اَتھ بیٚیہِ کینٛہہ کٲم، تہٕ اِنشاء اللہ سُہ کَرو أسۍ پگاہ، تہٕ بیٚیہِ لیکھِو تُہۍ یِم سوال جواب تہِ۔